تبارك الذي نزل الفرقان على عبده ليكون للعالمين نذيرا. امام الشافعي رحمه الله عليه كان بيان ده ما يعني بايا يا اخي اي يعني بايا يا علماء اللي قاتون طريق شنو اساسا تبقى بهترين طريق اسا يا اخي اي يعني بايا لن تنال العلم الا بسته تنا حقك العلم غير القريط يجلس قالت الجنس شيز اسا كز شيز شيز غورنوك شيز سأنبيك أن تفصيلها ببيان عن قريب ونجم شنوي شيز بجد تفصيل سان غورنوك شيز ذكاء ذكاء تجسي الذهانة آسر باقل هيك نبيجار علم هاي سلكريت مقال بمناطق أجوبة مدينة شريف شو باقل أك باقل أز بالله واجب واجب فيران مقال حافظ كلام الله يبهيت هاي حافظ باقل قرآن كرمت ياد باتوش بشوس أور نقوة قرآن في ياد مكجا هجيس ياد كريمت ذكاء گۄڈنیُک چیٖز چھُ علمہٕ خٲطرٕ ژےٚ گژھِ یہِ ذہانت آسٕنۍ ژےٚ گژھِ ذہیٖن آسُن ہیٚرُسُن اَمہِ پَتہٕ گژھِ ژےٚ علمُک شوق تہِ آسُن واریاہ چھِ وَنان ہے مےٚ حظ اوس لۄکچارَس تیوٗتاہ شوق ہے مےٚ کوٚت اوس شوق پَتہٕ کیٛاہ کوٚرُت کِہیٖنۍ نہٕ اِجتِہادُن شوقہٕ پَتہٕ چھےٚ پَتہٕ محنتٕچ ضروٗرت علمَس چھِ محنت لَگان جِسمُک آرام چھُ ترٛاوُن اِنسانَس اجتحاد اَتھ چھِ لگان محنت اَتھ چھُ وقتسٕے پٮ۪ٹھ دھیان دیُن وقت چھُ اَمہِ خٲطرٕ صرف کرُن اجتحادُن محنت تہِ گژھِ آسٕنۍ بُلغتُن اَمہِ پَتہٕ گژھِ یہِ علم حٲصِل کرنہٕ خٲطرٕ سورسِز تہِ آسٕنۍ کاپی چھِ اَنٕنۍ کِتاب چھِ اَنٕنۍ قلم چھِ اَنُن اُستادَس چھُ فیٖس دیُن اَمہِ خٲطرٕ گژھِ سورس تہِ آسُن اور اَمہِ پَتہٕ اِرشاد الاُستاد اَمہِ پَتہٕ گژھِ اُستاد سٕنٛز رہبٔری تہٕ رہنمٲیی تہِ آسٕنۍ آز کَل چھِ أسۍ اَکثر وٕچھان مےٚ پرٛژھو اوترٕ أکِس ہے فَلٲنۍ کَتہِ پوٚرمُت دَپان تٔمۍ پوٚر کَتھ پٮ۪ٹھ اِنٹَرنیٹَس پٮ۪ٹھ سُہ چھُ مُمکِن اِنٹَرنیٹَس پٮ۪ٹھ پوٚر تٔمۍ دوٚپُن ہے اہن حظ سُہ نہ حظ چھُنہٕ کٲنٛسہِ اُستادَس نِش گوٚمُت تٔمِس چھُ اِنٹَرنیٹَس پٮ۪ٹھ پوٚرمُت نہ عٲلِم چھُ وَنان کٔمِس یُس اُستادَس برونٛٹھ کَنہِ زانو یہِ تَلَمُس تَہ کَرِ ہُتہِ ہیٚچھِ واریاہ کینٛہہ مگر واریاہ کینٛہہ آسہِ خرٲبی تٔمِس منٛز اِرشاد الاُستاد یُس یہِ پانَے چھُنہ کِتاب تُلان تہٕ پَران أمِس چھُ ذہن زَبردست تنٛگ آسان أمِس چھُنہٕ وُسہٕ تہِ ذہن آسان کینٛہہ علامہ اِبنِ تیمیہ تۄہہِ آسہِ خبر کُس گوٚو علامہ اِبنِ تیمیہ شیخ الاسلام ابوالعباس احمد بِن عبدالحلیٖم بِن عبدالسلام قبلن الحرانی ثم دمشقی المعروف امام اِبنِ تیمیہ 768 منٛز چھُ یہِ وفات أمۍ یِم لوٗکَن سوالَن چھِنہ جواب دِتمٕتۍ سڑکَن پٮ۪ٹھ سۄ کٔر أکۍ جمع تَتھ بَنے 70 جِلدٕ اَکھ اَکھ جِلدٕ چھُ 15-15 شَتَن صفن پٮ۪ٹھ زخیٖم لایبرٔری چھےٚ یہِ اور اَمہِ پَتہٕ کوتاہ آسہِ أمۍ لیوٚکھمُت اَتھ سۭتۍ أمِس آیہِ واریاہ دوٚپمَس ہے اِبنِ تیمیہ صٲب یِم حظ چھِ برونٛٹھ کَنۍ ژےٚ شراب چٮ۪وان شرٲبۍ ژٕ کُن چھَکھ یِم رُکاوان ژٕ کُن چھُکھ یِمَن لایان یعنی یی اوس مطلب تٔمۍ دوٚپ نہ بہٕ چھُس یِمن پَنٕنۍ دعوت واتناوان آز نہٕ کینٛہہ پگہہ نہٕ کینٛہہ کٲلکٮ۪تھ اِنشاء اللہ اکہِ دۄہ تَرِ یِمن میٲنۍ کَتھ فِکرِ مگر تِمو کٔر جہالت تِم وٲتۍ دوٚپُس ہے نہ حظ یہِ نہ حظ چھُنہٕ طٔریٖقہٕ تِمو پھٕٹرٲے تِمن تِم شرابٕکۍ مَٹکہٕ دِتِہَکھ چوب زٲلِہَکھ گرٕ ییٚلہِ شرٲبۍ ہوشس منٛز آیہِ اَتہِ چھِ یِم ژھانڈان تِمن وَل حظ پھلٲنۍ کَتہِ چھِ آیہِ یِم نہٕ تٔمۍ صٲبُن ہے وۄنۍ کیٛاہ حظ کرو أسۍ تٔمۍ دوٚپ ہے تۄہہِ چھےٚ نہ اللہ تعالیٰ سٕنٛز کِتاب پٔرمٕژ ییٚلہِ اللہ تعالیٰ ہَس شراب حرام اوس کَرُن ہٹہٕ مٹہٕ آو نہٕ یہِ حرام گۄڈَے کَرنہٕ کینٛہہ گۄڈٕ آو صحابَن وَننہٕ یَس الوٗنَکا أنِل خمرِ وَل میسر یِم حظ چھِ تۄہہِ شرابَس تہٕ زارَس مُتعلق سوال کَران کُل فیٖہِما اِسمُن کبیٖرٌ وَمَنافِ لِلنَّاس یِمَن ؤنِو حظ اَتھ منٛز چھُ اِسم یہِ چھُ گۄناہ تہِ اَتھ منٛز مگر اَتھ منٛز چھُ لوٗکَن ہُنٛد فٲیدٕ تہِ یعنی وٕنہِ چھُنہٕ حرام چھُ گۄڈنیُک سٹیپ مگر لُکھ لٔگۍ سونٛچنہِ گۄناہ کیٛاہ چھُ اَتھ منٛز یُتھُے ذہن تیار گٔے دوٚیِم حُکُم اوس لا تقربوا الصلاة وأنتم سكارى نشکِس حالتَس منٛز گٔے زیو نہٕ نٮ۪مازِ نزدیٖک
کیا تھان دلیل گئی صحابن مجھے یہ کیا ہے گو دل کیا تھان دلیل تریم حکم انما الخمر والمیسر والانساب والازلام رجس من عمل الشیطان فاجتنبو تریم گو پت ہے ونی اسا چھ شراب تریم لٹ اسی پانی کتاب تلان ام سن ذہن چھ بڑ تنگ آسا یہ پینتن پٹ لڑائی کر کیا استاد برونٹھ کن یہ ذہن اکس انسانس کھلان ارشاد الاستاذ اور ام پت بیاکھ اک شرط علم خاطر سو گو طول الزمن زمان گژھ بڑ وسیع آس زوری پر تو دب بنو سکال ترین ورین پر تو بچس بوڑ علم کتن یہ چون رود متی علماء نش تم ایس ہمیش متواضع تم ایس ہمیش تواضع یت کلس نم میو آسان چھ تم چ لنج کت آسان ہور کن چھ نہ یت میو کلس پڑ آسان تم چ یم لنج کت آسان بون کن نمیت تواضع علم چھ اکس انسانس تواضع ہچناو علم چھ اکس انسانس عاجزی تہ انکساری ہچناو طول الزمن علم حاصل کرنے خاطر گئے بڑ طویل زمان آس مسجد نبوی کا مشہور عالم ڈاکٹر محسن العباد اللہ تعالیٰ کرنا حفاظت بڑ بزرگ ترین علم ونکنس امس ترمذی پرنے میں جامعہ من جامعہ اسلامیہ من اور ہر مسمت پران اللہ تعالیٰ سن حفاظت پانچ ترہ ورے گئی امس اکسی کرسی پر درس دیوان پان عامہ شخص حس چبسی عجوبہ یہ شخص ونس کھا تہ حدیث پر روایت اخ ونی حدیث تہ کت دی ونی مات روات نہ حدیثس کس کت اس روزان کار درو یم دنیا کار زاو ام سن اخلاق کیا ہس چمت کار تان علم اور یہ تو ونا دپا ہے بنا سا چھس نہ علم کی باسا چھس شاگرد پانچ تر وری ایمس مسجد نویس اندر گئی درس دیوان یہ شخص تہ چھ ونا بچھ مے چھنہ عالمیتک دعوی کی بلکہ بچوس شاگرد یہ کسی زور پانچ لفظ پڑھ مت تمہ باسان یاد چھس بہ نتر آسمان نہ علم ہچن ہمیشہ تواضع تر پاؤ علم علما کران بیا علم تر شبر تر پاؤ گڈنچ پاؤ گئی ات مز انسان چھنا داخل گھان تمہ باسان بایا بہت چھس باقی چھ یہ زبردست متکبر تہ بنان یل دمہ پائے مز اچان امس باسان بہ کت چھس ون یہ کیا دلیل بہ کت یتھے تریم پائے مز داخل گسان یہ دپان بھس نی مے نسا چھ پورمت کی مگر اس اکس جائے گڈنچی پائے مز روزان ام سند سب نقصان تہ واتان متکبر بنان لہذا وقت ویزی تلیو وقت